تۄہہِ دِیِو تَلہٕ وۄپھٕ۔ یہِ اوٚن نہ ماجہِ ہُنٛد تٔمۍ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری ٲسِو ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلَس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ تِم کینٛہہ ویڈیو کلپہٕ پلے، یِم زن طالب حسین خانس رِلیٹڈ چھِ۔ تُہۍ ٲسِو دوستو سٲری زانان طالب حسین خان، یُس اکھ سون شعوٗر کٲشُر بوے، یُس آوورہ کۄپوٲرِس منٛز اوس روزان۔ أمِس مٲلِس اوس ناو منظوٗر احمد خان۔ أمۍ سُنٛد نیٚچوٗ گوٚو طالب حسین خان، یُس گرِ درٛایو درسگاہ، مگر واپس آوٕے نہٕ۔ ییٚمِس 3 ہفتہٕ واتے لاپتہ۔ کٲنٛسہِ ٲس نہٕ پَے کوٚت گوٚو طالب صٲب۔ أڑۍ ٲسۍ دَپان خبر کٲنٛسہِ جنگلی جانورن مہ نیوٗ، أڑۍ ٲسۍ دَپان خبر کٲنٛسہِ مہ کوٚر کِڈنیپ، أڑۍ ٲسۍ دَپان بدل کینٛہہ۔ تَتھ درٛاے آز دوستو سۄچے نٔنۍ۔ سُہ اوس نہٕ نِمُت کٲنٛسہِ جنگلی جانورن کینٛہہ، نہ اوس سُہ کٲنٛسہِ کوٚرمُت کِڈنیپ، سُہ اوس پننی ہمساین نِمُت، ییٚمِس زن ناو چھُ عامر خان تہٕ بیٚیہِ تٔمۍ سٕنٛز موج۔ یہِ ٲس تِمنٕے ماجہِ پترن دۄن ہٕنٛز چال، یِمو طالب حسین خان مور۔ تِمن چھُ گرِ نزدیٖک جنگل۔ تِمو اوس سُہ نِمُت تٔتھۍ جنگلس منٛز تہٕ تھوٚومُت زٔمیٖنس تل۔ مگر سچٲیی کتہِ چھِ زیادس ٹایمس چھُپان، پتہٕ کٔر چھِ پوٚز نوٚن نیران۔ پَیی چھَنہٕ دوستو تِمن کیٛاہ دُشمنی ٲس تِمن سۭتۍ۔ اگر وۄنۍ آسٮ۪کھ تہِ دُشمنی، تِمن اوس تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪نٕے بدلہٕ ہیوٚن۔ تِمن کیٛاہ کرِ أمۍ معصوٗم بچن؟ ؤلِو دوستو، أسۍ کرو تٔمۍ سٕنٛدۍ کینٛہہ ویڈیو کلپہٕ پلے۔ مےٚ چھِ اُمید تُہۍ وٕچھِو غورٕ سان، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ ان کا ایک ہمسایہ تھا، عامر اس کا نام ہے، وہ قتل میں ملوث بتایا جا رہا ہے اور اس کو گرفتار کیا گیا ہے۔ اور ایس ایس پی نے یہ بھی کہا کہ وہ اپنی ماں کے بہکاوے میں آیا تھا، یعنی ماں اور بیٹے نے سازش رچی تھی اور بالآخر جو ہے یہ اس کا پردہ فاش ہوا اور پولیس اس معاملے کی تحقیقات کر رہی ہے۔ چونکہ عامر کو جب گرفتار کیا گیا اور اس سے جب پوچھ تاچھ کی گئی، اس نے بعد میں بتایا کہ اس نے کہاں پہ اس بچے کی لاش کو رکھا ہے۔ موج ودان حض، وتھراو حسنا، وتھراو حسنا۔ موج ودان حض، وتھراو حسنا۔ موج ودان حض، وتھراو حسنا، وتھراو حسنا۔ موج ودان حض، وتھراو حسنا۔ دنیا کٲنٛسہِ معلوم سمسار سٲتھی، افسوس دنیا کٲنٛسہِ معلوم سمسار سٲتھی، پتو لاکن وُچھتہٕ کم کم مزار وٲتی، پتو لاکن وُچھتہٕ کم کم مزار وٲتی۔ افسوس دنیا کٲنٛسہِ معلوم سمسار سٲتھی۔ اَسہِ دِیِو تَلہٕ وۄپھٕ۔ یہِ اوٚن نہ ماجہِ ہُنٛد تَمیُک اولاد۔ یہِ اوٚن نہ ماجہِ ہُنٛد تَمیُک اولاد۔ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر کُس أمۍ کوٚر ظُلم۔ یہِ اوس نہ سون اولاد، یہِ اوس نہ سون نوجوان، یہِ اوس نہ سون نوجوان۔ نوج۔ انصاف دو۔ طالب گوٚو۔ انصاف دو۔ طالب۔ دو۔ انصاف دو۔ سزا دیجیے، ہمیں لاش کے بدلے لاش چاہیے۔ ہمیں لاش کے بدلے لاش چاہیے۔ اگر اسے جیل پہنچا دیں گے، اس کو رکھیں گے جیل میں، ہمیں کیسے پتہ چلے گا کہ اس کی لاش ہمارے سامنے ہے؟ ہمیں لاش کے بدلے ابھی لاش چاہیے، اسے اوپنلی سزا دیجیے۔ جس نے آج ایک کے ساتھ یہ اتنا معصوم سا بچہ تھا، کل کو ہمیں کیا دیکھیں گے لوگ؟ ہمیں کس نظر سے دیکھیں گے؟ ہم اگر مارکیٹ جائیں گے، ہمیں کون دیکھے گا وہاں پہ؟ بولیں گے، ہاں، یِم چھِ قٲتِل، یہ قاتل ہے، یہ قاتل محلے سے ہے۔ ہم کیا جواب؟ چلو دوستو، بہٕ چھُس تۄہہِ یہِ ویٖڈیو کلپ طالب صٲبٕنۍ۔ یہِ چھُ پنٕنۍ ہمساین مورمُت تِمو ماجہِ پترو دۄیو۔ کیٛاہ بنہِ یتھ کٔشیٖرِ؟ تِمن آو نہٕ انصاف تہِ أمِس معصوٗم شُرۍ سُنٛد۔ جِگر چھُ ژھٮ۪نان یہِ ویٖڈیو وٕچھِتھ۔ اللہ تعالیٰ کٔرِنَس بِچٲرِس جنت عطا۔ گۄڈٕ ٲسۍ یہِ جنتَسٕے، کیٛازِکہِ یہِ اوس معصوٗم شُر۔ أمۍ کَم گۄناہ ٲسۍ کٔرۍمٕتۍ بِچٲرۍ؟ رۄب ترٛٲیِن أمۍ سٕنٛدِس مٲلِس ماجہِ تہِ صبر۔ تُہۍ کیٛاہ چھِو دَپان دوستو اَتھ بارَس منٛز؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ یُس سانہِ چینلہِ پٮ۪ٹھ نوٚو آسہِ، سُہ کَرِ چینل سبسکرایب۔ دِیِو اِجازت، اللہ حافظ۔